ناظرین آداب، نیوز 18 کشمیرس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس رئیس ماگرے۔ آز چھِ أسۍ اَمہِ نوہٹا سرینگر مخدوم صٲبُن، ییٚتہِ زَن أسۍ وٕچھو کہِ ییٚتہِ چھِ لُکن واریاہ پرابلم، یُس یہِ ڈرینیج سسٹم ییٚتہِ چھُ انڈر گراوُنڈ، یِم پایپہٕ بِچھاوان چھِ، اَمہِ سۭتۍ چھِ پرابلم تہٕ سۭتی سۭتۍ چھِ یہِ روڈ تہِ خستہٕ، یُس زَن یِم شکایت چھِ کران کہِ یِمو چھُ واریاہ لَٹہِ رِکویسٹ کٔرمٕژ حُکامس تہِ، تہٕ وٕنکیٚنس چھِ یِم یژھان کہِ یہِ ڈرینیج گژھِ یُن شیرنہٕ، سۭتی سۭتۍ یُس یہِ روڈ چھُ، یہِ تہِ گژھِ یُن شیرنہٕ۔ زاننٕچ کوٗشِش کرو، کینٛہہ نفر چھِ اَسہِ، یِمنٕے نِش کرو زاننٕچ کوٗشِش کہِ کیٛاہ پرابلم چھِ یِم ییٚتہِ فیس کران۔ تۄہہِ کیٛاہ چھُ ناو؟ پیٖرزادہ شاہد جیلانی مخدومی، سجادہ نشین بقعہ اعلیٰ حضرت سلطان العارفین رحمۃ اللہ۔ گۄڈٕ فرسٹ آف آل، تُہُنٛد welcome news 18، تِکیٛازِ یہِ چھُ گۄڈٕنِچ چینل یِمو زَن یور تشریٖف اوٚن اور سٲنۍ یِم زَن اَسہِ داد بے داد، یہِ چھُ تُہۍ بوزنہِ آمٕتۍ۔ تُہۍ وٕچھِو، یُس زَن سورُے اینٹایر ایریا چھُ مخدوم صٲبُن، یُس زَن ایریا چھُ، چاہے نوہٹا سایڈ چھُ، چاہے کاٹھی دروازہ ریناواری سایڈ یا نوہٹا یہاں شاہم پور سایڈس، یہِ چھُ سورُے ایریا ڈرین یُس زَن بنوو، أسۍ چھِ welcome کران۔ ڈرین بناونہٕ اوس نہٕ پرابلم کِہیٖنۍ، مگر بدقسمتی چھِ اکھ ؤری گوٚو ڈرین بنٲومٕتِس، نہ چھِ کانٛہہ پیچنگ، نہ چھِ کانٛہہ میگڈمایزیشن، نہ کانٛہہ اتھ ریپیئر۔ اور یُس زَن یوٗ ای ڈپارٹمنٹ چھُ یا کنسٔرن ڈپارٹمنٹ، خاص کر مین چھِ ییٚتہِ محمد یوسف، حاجی محمد یوسف صٲب، یِم زَن ویلفیئر کمیٹی پریزیڈنٹ تہِ چھِ ییٚتہِ، یِم چھِ تشریٖف فرما۔ یِہنٛدِس قیادتس منٛز گٔے بارہا أسۍ۔ بہٕ گوس آن سپاٹ پانہٕ حظ، یِم زَن میونسپل کمشنر چھِ اظہر امیٖن صٲب، تِمن گوس بہٕ بذات خود آفسس منٛز، تِمن کوٚر مےٚ رِکویسٹ اور تِمو کوٚر پنُن یُس زَن مُتعلقہٕ عملہٕ چھُ، تِمن کوٚرُکھ آن سپاٹ ڈایریکشن، تُہۍ کٔرِو اتھ، اور گٔژھِو، یہِ کرنٲیِو ٹھیٖک۔ گوٚو ٹھیٖک، تِمو تہِ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ حظ۔ اَمہِ پتہٕ اوس یور آمٕژ یُس زَن وایِس، یُس زَن چیئرمین، چیئرپرسن وقف بورڈ چھُ، ڈاکٹر درخشاں اندرابی صاحبہ، تِم تہِ آیہِ، تِمن کوٚر مےٚ آن سپاٹ رِکویسٹ اور تب سے کچھ نہیں ہوا۔ ایک سال سے تُہۍ چھِو وٕچھان کہِ بالکل تُہۍ چھِو کوتاہ تکلیٖفس منٛز چھِ، بُزرگ چھِ، لۄکٕٹۍ بچہِ چھِ، کٕہٕنۍ چھُنہٕ ہٮ۪کان مطلب پٔکِتھ حظ کِہیٖنۍ۔ اور یُس زَن اینٹری سورُے مٲنِو مطلب یَتھ اگر کانٛہہ لِنک روڈ چھِ انٹیریئر، یِم زَن یِم چھِ سٲری حظ ڈرینہٕ سۭتۍ ختم گٔمٕژ۔ یہِ چھُ باسان برابر اکھ کھنڈرات، یہِ چھُنہٕ باسان شہری خاصُک تہٕ شہری سرینگرُک ہارٹ۔ مطلب مخدوم صٲب چھُ شہری سرینگرُک، شہری خاصُک ہارٹ۔ یہِ چھُ باسان یہِ فار فلنگ اکھ پہٲڑی ایریا، ییٚتٮ۪تھ زَن نہٕ کانٛہہ رسٲیی چھِ گورمنٹٕچ۔ سانہِ تُہنٛدِ توسل چھِ أسۍ رِکویسٹ کران مُتعلقہٕ حُکامن، یِم کٔرِن آن سپاٹ کم سے کم یُس تکلیٖف چھُ زائرینن، خاص کر ساسہٕ بٔدی لچھِ بٔدی زائرین چھِ 24 گٲنٛٹہٕ زیارتس پٮ۪ٹھ تشریٖف انان، حاضری دِوان، مگر بدقسمتی سب چھِ سٮ۪ٹھاہ تکلیٖفس منٛز گژھان۔ یہِ کر پٮ۪ٹھ ووت تۄہہِ یہِ پرابلم؟ بیٚیہِ کوٚت کوٚت گٔے تُہۍ وٕنِس تام؟ اکھ ؤری گوٚو یہِ برابر حظ، اکھ ؤری، مئی 22 پٮ۪ٹھ حظ۔ حالانکہ عرس مبارک اوس تَمہِ پَتَے، گۄڈٕ اوس محرم، متبرک ایام محرمٕکۍ، تَمہِ پَتہٕ اوس صفرٕکۍ متبرک ایام، یِمَن دۄہَن ییٚتہِ عرس مبارک اوس، تَتھ دوران اوس سٮ۪ٹھاہ تکلیٖف کوٚر زائرینو۔ چوٗنٛکہِ حالات چھِو تُہۍ وٕچھان، محلَس منٛز چھُنہٕ تۄہہِ، تُہۍ وٕچھِو، تۄہہِ کوٚروٕ پانہٕ حظ خبر۔ کیجویلٹی گژھِ محلَس منٛز، تَمہِ یہِ چھُ، اَمہِ خٲطرٕ چھُ، اگر تُہۍ وٕچھِو، اگر وٕنکیٚنَس یَتھ حالتَن منٛز یُس زَن وٕنکیٚنَس بُزرگ چھُ، بَچہِ چھُ، تِہِنٛدِ خٲطرٕ چھُ سٮ۪ٹھاہ مُشکِل پَکُن۔ أسۍ وَنان چھِ، أسۍ چھِ وَنان أکیٛاہ یِتھ پٲٹھۍ میون یہِ عزیٖز اوس، رئیٖس صٲب وَنان، یَتھ چھُ اسلامیہ کالجہِ سایڈٕ چھُ اَکھ لِنک روڈ، تَتھ چھُ باضٲبطہٕ حظ، تَتھ چھُ ڈرین، سُہ پایِپ پھٕٹمٕژ، تَتھ چھُنہٕ اَکھ ؤری زبر کوتاہ، مےٚ باسان مور دین 1 یِیر، تَتھ چھُنہٕ کانٛہہ پُرسان حال۔ یِتھ کٔنۍ زَن أسۍ وٕچھان چھِ، کوٚت کوٚت گٔیِو تُہۍ وٕنِس تام، کَتہِ کَتہِ کٔرِو تۄہہِ یہِ شکایت پَنٕنۍ درٕج؟ کَتہِ، واریاہَن ڈپارٹمنٹَن منٛز، میونسپلٹی منٛز تہِ کٔر اَسہِ، یوٗ ای ڈی یَس منٛز تہِ کٔر اَسہِ شکایت۔ کانٛہہ حُکام چھُ سا یور یِوان، یُس اَتھ دِیہِ ہا نظرَن جناب عالیَن؟ کۭژاہ پرابلم چھِ ڈیلی بیسس؟ ہے، انتہا زیادٕ حظ۔ کیٛازِ اگرے مطلب ڈیلیوری کیس آسہِ یا کیجویلٹیٖز گژھِ محلَس منٛز کینٛہہ، گٲڑۍ چھِنہٕ، ایمبولینس چھِنہٕ ہٮ۪کان کھٔسِتھٕے بِچارَن۔ That means patient ہیٚکہِ ڈیتھ تہِ گٔژھِتھ۔ واریاہ لَٹہِ گٔے پرابلم تہِ ییٚتہِ، گٲڑۍ چھِنہٕ ہٮ۪کان ہیوٚر کھٔسِتھ کِہیٖنۍ حظ۔ یہِ اوس اَصٕل روڈ حظ۔ نَوِ پٮ۪ٹھ چھُنہٕ کوئی، مطلب پیسنجر آٹوٗ چھُنہٕ حظ آسان حظ، کٕہٕنۍ چھُنہٕ ہٮ۪کان یور أسۍ کھٔسِتھ۔ تِم دَپان، نہ حظ، اَسہِ حظ گژھن گاڑِ اورٕ خراب۔ وۄنۍ کیٛاہ چھُ تُہۍ وٕنکیٚنَس یَژھان؟ أسۍ حظ چھِ حُکامَس اپیٖل، پُرزور اپیٖل کران، یَتھ کُن دیٖتو مہربٲنی کٔرِتھ خاص دیان، یہِ سڑکہٕ کٔرۍتو ٹھیٖک۔ أسۍ چھِ یَژھان کہِ یہِ سڑک گٔژھ ٹھیٖک گژھٕنۍ، یُس زَن میگڈَمٕز گٔژھِ اَتھ گژھٕنۍ، پیچِنٛگ گٔژھِ اَتھ گژھٕنۍ، یِم رِکویرمٮ۪نٛٹ چھِ ییٚمہِ سڑکہِ ہِنٛز، سُہ ڈِپارٹمٮ۪نٛٹَن پَتہ کیٛاہ کیٛاہ چھُ اَسہِ کَرُن، تِم چھِ أسۍ، سۄ کٲم گٔژھ گژھٕنۍ جلد سے جلد۔ کیٛازِ وۄنۍ ہیوٚتُن گرمی ہُنٛد موسم تہِ یُن، اوٚتام ٲسۍ لُکھ ہِتھ ہٮ۪وان کہِ یِہوٚے چھِ سردی چھےٚ، أسۍ نہ حظ ہٮ۪کو نہٕ میگڈَمٕز کٔرِتھٕے، کٲم نہ حظ گژھِ نہٕ کِہیٖنۍ۔ وٕنکیٚن چھُ الحمدللہ موسم تہِ ٹھیٖک، اچھا، گرمی تہِ چھِ ٹھیٖک، واریاہَن جایَن ہیٚکہِ میگڈَمٕز شروٗع گٔژھِتھ۔ یَپٲرۍ تہِ کَرَن، مطلب کم سے کم گٔژھ یہِ گٲڑۍ سٲنۍ پَکٕنۍ ٹھیٖک، بُزرگ بَچہِ، یِم زَن بَچہِ سکوٗل چھِ گژھان، تِمن گژھِ آرام سان گژھُن، تِمن گوٚژھ نہٕ کانٛہہ تکلیٖف گژھُن کینٛہہ۔ تہٕ أسۍ چھِ تُہنٛدِ وساطت سۭتۍ، نیوز 18 کہِ وساطت سۭتۍ حکوٗمتس کہِ یہِ دِوان، رِکویسٹ کران کہِ یہِ کٔرِنۍ سا جلد از جلد لٲگِنۍ اَتھ پٮ۪ٹھ کٲم، یُس زَن اَمِچ حضرت سلطان عارفین ژۄشوَے وَتہٕ، زائرین وَتھ، چاہے سُہ گُردوارا سایڈ چھُ، چھٹی پادشاہی گُردوارا سایڈ چھُ، یا شامپورہ سایڈ چھُ، نوہٹا سایڈ چھُ، اسلامیہ کالج سایڈ چھُ، ژۄشوٕے وَتو چھُ بِلکُل سٲنۍ ڈیمیج سڑک، کانٛہہ چھُنہٕ ہٮ۪کان پٔکِتھ ٹھیٖک پٲٹھۍ، کانٛہہ چھُنہٕ ہٮ۪کان، مطلب، وۄنۍ چھِ وۄنۍ دَپان واریاہ کہِ أسۍ نہ سا گژھوٕے نہٕ، کیٛازِ اَتہِ چھُ خطرٕ، یَپٲرۍ کِنۍ چھُ تیز تہِ نہٕ ہٮ۪کان پٔکِتھ، یَپٲرۍ کِنۍ بیٚکہِ طرفہٕ ہوٗنٮ۪ن ہُنٛد مسلہٕ، ہوٗنۍ تہِ چھِ یِمَن دَوان پَتہٕ، ییٚلہِ نہٕ پَکتھٕے ہیٚکہِ، تِم چھِنہٕ پَتہٕ یِوٲنی۔ وۄنۍ مخدوٗم صٲبُن گوٚو دۄہ کھۄتہٕ دۄہ پَتھ گژھان۔ أسۍ چھِ وٕنکیٚس تَتھ منٛز، یُس زَن شہرِ خاصُک چھُ ہارٹ یہِ، أسۍ چھِ وٕنکیٚس باسان کہِ أسۍ چھِ کُنہِ جنٛگلَس منٛز بِہِتھ۔ تہِ چھُنہٕ گورمٮ۪نٛٹ حُکام یوکُن دِوان کانٛہہ نظرا وظرا کینٛہہ، یَتھ چھُنہٕ توجہ دِوان، حالانکہِ اِنفارمیشَن چھِ دِوان۔ فنڈٕس تہِ چھِ ایویلیبل اَمہِ روڈٕ خٲطرٕ، یِم چھِ لگ بگ أنٛدۍ پٔکۍ اَتھ 6 کِلوٗمیٖٹر حظ یہِ روڈ۔ فنڈٕس چھِ ایویلیبل، 2 کَرور رۄپیہِ دِتۍ UIDAYن تِمن سٔرکُلر روڈَس، یہِ کٔرۍتو ٹھیٖک۔ مگر وٕنیُک تام گوٚو نہٕ ٹھیٖک حظ کینٛہہ۔ کَرہَن جلد از جلد ٹھیٖک، کیٛازِ اَسہِ گژھِ ہے یہِ پرابلم حل، لُکَن زٲریٖنَن تہِ تہٕ مُتعلقہ یِم یَپٲرۍ کِنۍ یَتھ ایریاہَس منٛز لُکھ بَسان چھِ، تِمَن تہِ سۭتۍ۔ شُکریہ۔ یِتھ کٔنۍ تۄہہِ زَن وُچھ کہِ یِہُنٛد وَنُن تہِ چھُ یی کہِ یِم چھِ گورمٮ۪نٛٹَس رِکویسٹ کَران کہِ یۄس یہِ پرابلم چھِ ڈرٛینہِ ہٕنٛز تہٕ روڈٕچ، یہِ گژھِ یِنۍ شیرنہٕ، تاکہِ یِم یور زائرین یِوان چھِ، یِم ییٚتہِ لُکھ چھِ ڈیلی بیسَن پٮ۪ٹھ سفر کَران، یِہٕنٛز سفرِنٛگ گژھِ ختم۔ فیروز وانیَس سۭتۍ چھُس بہٕ رئیس ماگرے، نیٹ ورک 18 خٲطرٕ، سرینگرٕ پٮ۪ٹھ۔ نیوز 18 جموں کشمیر، لداخ، ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز چھِ أسۍ بیٛاکھ اکھ شُمار ہٮ۪تھ آمٕتۍ تۄہہِ برونٛہہ کنہِ۔ یِتھ پٲٹھۍ زن LG انتظامیہ، LG lieutenant governor Manoj Sinha جی چھِ پرٛٮ۪تھ آتھوارِ چھِ تِم پنٕنۍ عوام کی آواز پروگرام، اکھ نشریاتی پروگرام چھُ چلان آل انڈیا ریڈیوس پٮ۪ٹھ، تہٕ یتھ منٛز جموں کشمیرس اندر یِم تہِ مُختٔلِف مرد و خواتین یِم پنٕنۍ یوٗنِٹس کھڑا کران یا یِم اصل کٲم کران چھِ تہٕ یِم دوٚیمٮ۪ن خٲطرٕ وتہٕ ہاوٕکۍ بنان چھِ، تِہُنٛد یعنی تعریٖف یِوان چھِ کرنہٕ، تِہنٛز تِم کامہِ ہٕنٛز چھِ یِوان تعریٖف کرنہٕ تہٕ تِمن چھُ مزیٖد اکھ سُہ حوصلہٕ یِوان دِنہٕ۔ تہٕ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ LG صٲبن عوام کی آواز منٛز اسہِ سۭتۍ چھِ ییٚتٮ۪تھ شمشادہ جی، یِم چھِ پٔتمیو 5-8 ؤریو پٮ۪ٹھٕ ٹیلرِنٛگ ہٕنٛز کٲم کران۔ اُمید سکیٖم تحت چھِ یِمو ٹریننگ اکھ کٔرمٕژ تہٕ تَمہِ پتہٕ گٔے یِم دِلہِ تہِ، تَتہِ تہِ کٔر یِمو ٹریننگ۔ تہٕ وۄنۍ چھِ یِمو وُنِس تامَتھ 300 لڑکی یِم یِم ہیٚچھنایہِ تہٕ تِم چھِ پنٕنۍ یوٗنِٹس تہِ وٕنکیٚس چلاوان۔ تہٕ وٕنکیٚس چھِ یہِ حیدربیگ مارکیٹس منٛز چھِ أمِس پنُن شاپ چلان تہٕ اَتہِ چھِ یہِ ٹریننگ یِمن بٔچِیَن دِوان۔ تہٕ یُس LG یَن أمۍ سُنٛد تذکرٕ کوٚر، أمۍ سٕنٛزِ کامہِ ہٕنٛز تعریٖف کٔر، تہٕ یہِ چھُ خوشی ہُنٛد مقام اکھ۔ تہٕ أسۍ کرو گۄڈٕ، تۄہہِ چھُ مُبارک بٲدی نیوز 18 کہِ طرفہٕ۔ تۄہہِ کۭژاہ خوشی گٔے ییٚمہِ ساتہٕ LG صٲبن یہِ ناو تُہُنٛد، تِہٕنٛز کٲم یۄس تَمِچ تعریٖف کٔرٕنۍ؟ تہٕ کۭژاہ خوشی، تِکیٛازِ یہِ چھُ فطرتی، اِنسانَس چھُ خوشی گژھان ییٚلہِ پننہِ سٹیٹُک، پننہِ UT ہُنٛد اکھ سربراہ یُس آسہِ، تٔمۍ سٕنٛدٮ۪ن نظرن منٛز یی یہِ کٲم، سُہ کرِ تعریٖف۔ تہٕ کۭژاہ خوشی گٔے ییٚلہِ تۄہہِ بوٗزوٕ یہِ؟ واریاہ زیادٕ خوشی، واریاہ، یَتھ نہٕ کانٛہہ اندازَے چھُ، کیٛازِکہِ مےٚ اوس نہٕ سوٗنٛچمُت زٕہٕنۍ تہِ، کیٛازِ میٛٲنۍ کٲم، میٛٲنۍ محنت کھسہِ ییٖژاہ بوٚٹھ کہِ اَکہِ دۄہ نی سانہِ کٔشیٖرِ ہُنٛد LG میون ناو ہے۔ کیٛازِکہِ ییٚلہِ مےٚ راتھ یہِ بوٗز، ییٚمہِ ساتہٕ مےٚ وُچھ، مےٚ اوس نہٕ یقیٖنٕے گژھان، تہٕ مےٚ ووٚن پننہِ فیملی، میون ناو چھُ یِتھ کٔنۍ LG صٲبَن ہیوٚتمُت، تہٕ تِمَن تہِ گٔے واریاہ زیادٕ مسرت، واریاہ زیادٕ خوشی۔ تہٕ ییٚمہِ ساتہٕ تُہۍ گرِ تَمہِ ساتہٕ کٲم ٲسِو کران تہٕ تۄہہِ آو تَمہِ ساتہٕ فون، تُہُنٛد ناو، تۄہہِ کِتھ پٲٹھۍ بوٗزوٕ پَتہٕ، گرِکٮ۪ن ہُنٛد رِیَکشَن کیٛاہ روٗز، گرِکٮ۪ن ہُنٛد، تُہُنٛد ہسبنٛڈ خاص کر یَتھ منٛز، یَتھ کامہِ منٛز چھُ، تٔمۍ سُنٛد اَکھ سپوٹ تۄہہِ، ساروی کھۄتہٕ ژوٚر سپوٹ، تہٕ کۭژاہ خوشی گٔے تِمَن تہِ؟ بہٕ ٲسٕس، اَسہِ چھُ سَنڈے آسان شاپ بنٛد، تہٕ بہٕ ٲسٕس گَرِچی کٲم کَران راتھ، تہٕ وۄنۍ آو مےٚ فون، فرٛٮ۪نٛڈ سُنٛدُے فون، تہٕ دوٚپُن، یِتھ کٔنۍ تُہٕنٛز یِہے نیوٗز چھِ۔ مےٚ دوٚپمَس، کَتھ پٮ۪ٹھ چھِ؟ دوٚپُن، یِتھ کٔنۍ LG صٲبَن چھُ تُہُنٛد ناو ہیوٚتمُت۔ تہٕ مےٚ کھوٗل جلدی جلدی فون، تہٕ مےٚ وُچھ یوٗٹیوٗبَس پٮ۪ٹھ، تہٕ مےٚ بُلٲے سٲلِم گَرِکۍ، کیٛازِ مےٚ اوس نہٕ یقیٖنٕے یِوان کہِ LG صٲبَن ہیوٚتا میون ناو، کیٛازِ تِہِنٛزَن نظرَن منٛز آیَس بہٕ۔ یہِ چھِ واریاہ میٛانہِ خٲطرٕ بٔڑ کَتھ۔ یِمَن، مطلب، بہٕ وَنہٕ اَکھ کَتھ، یِم مارکیٹ اوس زانان، چاہے أنٛدۍ پٔکۍ گام، تِمَن چھِ آز ایڈمِنسٹریشن زانان، تہٕ میٛانہِ خٲطرٕ چھِ واریاہ خوشی ہٕنٛز کَتھ یہِ۔ وُنِس تامَتھ ووٚن LG صٲبَن تُہٕنٛز کَتھ، وۄنۍ تُہٕنٛز تعریٖف کٔرٕن تٔمۍ، وۄنۍ کیٛاہ چھُو تُہۍ یَژھان LG صٲبَس تام پَنٕنۍ میسیج واتناوٕنۍ؟ میٛٲنۍ میسیج چھِ LG صٲبَس تامَتھ یِہے کہِ أسۍ چھِ یوٗتھ، اگر أسۍ کَرو کینٛہہ، أسۍ چھِ لیڈی، مطلب، زانان کہِ ییٚمہِ ساتہٕ سۄ مارکیٹَس منٛز چھِ یِوان، کٲم چھِ کَران یا برونٛٹھ چھِ پَکان۔ میٛانہِ خٲطرٕ ییٚمہِ ساتہٕ أمۍ راتھ میون ناو ہیوٚت کہِ مےٚ گٔے واریاہ زیادٕ ماٹِویشَن، نہ، بہٕ بَڑٕ بیٚیہِ تہِ برونٛٹھ، کیٛازِ مےٚ چھُ گۄڈٕنٮ۪تھٕے سوٗنٛچمُت، اللہ تعالیٰ سُنٛد یَژھُن گژھِ آسُن کہِ یہِ مےٚ سوٗنٛچمُت چھُ تہِ گژھِ پوٗرٕ، اِنشاء اللہ، کہِ یُس اَسہِ رِکایَرمٮ۪نٛٹ چھِ LG صٲبَس، مطلب، ایڈمِنسٹریٹرَس تامَتھ، سُہ گژھِ واتٕنۍ اَسہِ، کیٛازِکہِ اَسہِ چھِ واریاہ زیادٕ پرٛابلِم پٮ۪وان فیس کَرنہِ۔ تُہۍ ؤنۍ تو مےٚ، یُس تۄہہِ یہِ سکیٖم، تَمہِ ساتہٕ سکیٖم تحت ٹریننگ کٔرٕو، تہٕ وٕنکیٚس کیٛاہ چھُ یَتھ جدیٖد ٹیکنالوجی ہٕنٛدِس دورَس منٛز، کیٛاہ چھُو تُہۍ بیٚیہِ یَژھان زِ نوٚو نوٚو کٲم کاج، نٔو ٹریننگ گژھِ آسٕنۍ، ییٚمہِ سۭتۍ یہِ کٲم یی ہے برونٛہہ کُن تہٕ مُشکِلات گژھن نہٕ تۄہہِ یِن لٔڑکِیَن کینٛہہ؟ بہٕ چھَس یَژھان کہِ وٕچھ حظ، اگر مےٚ وٕنکیٚنَس کانٛہہ ٹریننگ یی دِنہٕ، کیٛازِ ٹریننگ چھِ رٔٹمٕژ، تَتھ چھُنہٕ شک کِہیٖنۍ۔ تہٕ کٲم تہِ چھِ أسۍ اِنشاء اللہ کَران حظ سٮ۪ٹھاہ۔ تہٕ اَسہِ چھِ مطلب وٕنکیٚنَس یِوان واریاہ زیادٕ ٹف، کیٛازِ ماڈٲرٕن زمانہٕ چھِ، لوٗکھ چھِ ایٚویر، تِم چھِ اَسہِ ہاوان، فوٹو ترٛاوان کہِ اَسہِ بَنٲیِو یِہوٚے ڈِزاین، اَسہِ چھُ پٮ۪وان یوٗٹیوٗب استعمال کَرُن۔ اگر سانہِ خٲطرٕ یُتھ کانٛہہ پروگرام بَنہِ ہے کہِ اگر اَسہِ یِم ڈِزاینَر چھِ، ٹاپ ڈِزاینَر، اَسہِ میلے تِمَن نِش مطلب پرٛیکٹِکٔلی ٹرٛینِنٛگ، کیٛازِ یُس أسۍ پرٛیکٹِکٔلی ٹرٛینِنٛگ یِتھ کٔنۍ بہٕ چھَس دِوان، بَچَس سَمجھَس چھِ یِوان، اَسہِ اگر بہٕ ہیٚچھِ، میٛانہِ سۭتۍ ہیٚچھَن اِن فیوٗچَر خبر کۭتیٛاہ، کیٛازِ یِژٕے چھَنہٕ لایف کِہیٖنۍ نہٕ، یُتُے چھُنہٕ میون سونٛچ کینٛہہ۔ اِنشاء اللہ واریاہ برونٛٹھ پَکو، واریاہ تِم یِمَن میٛانہِ اَتھ قٕسمَتَس آسہِ ہیٚچھُن کَرُن، بہٕ چھَس یَژھان تِمَن نِش گژھِ واتٕنۍ سٲلِم ٹیکنالجی، تِمَن گژھِ نہٕ بیٚکِس پیوٚن محتاج روزُن، یِتھ کٔنۍ أسۍ یوٗٹیوٗبَس محتاج چھِ وٕنکیٚنَس۔ اہن حظ۔ تہٕ مےٚ ؤنۍ تو لاسٹَس پٮ۪ٹھ وۄنۍ، وُنِس تامَتھ کۭژاہَن بٔچِیَن تۄہہِ ہیٚچھنٲیِکھ تُہۍ تہٕ وُنِس تام کوتاہ رُجحان چھُ بیٚیہِ تۄہہِ روزان کورٮ۪ن ہُنٛد؟ وُنیُک تامَتھ حظ آسَن اَسہِ ہیٚچھنٲومٕژ لگ بگ 300 کورِ۔ وٕنکیٚنَس یِوان تہِ چھِ کورِ یور واریاہ زیادٕ حظ، کیٛازِ وۄنۍ چھِ بیٚیہِ اَکھ رِکویرمٮ۪نٛٹ کورٮ۪ن ہٕنٛز روزان کہِ اگر اَسہِ ایٚکٕسپیٖریَنٕس سرٹِفِکیٹ میلہِ ہے، کیٛازِ بہٕ تہِ چھَس یَژھان کہِ اگر یِم ییٚتہِ 6 مَنتھٕس کورس کَرَن یا 1 یِیَر کورس کَرَن، یِمَن گژھِ ہے اَکھ مطلب سرٹِفِکیٹ میلٕنۍ، ییٚمہِ ساتہٕ کانٛہہ تہِ اِدارٕ کُنہِ ساتہٕ مطلب کٲنٛسہِ چھِ جاب تہِ ہٮ۪کان میلِتھ، نہ یِمو ہیٚچھ کُنہِ اِدارٕ پٮ۪ٹھ۔ اگر اَسہِ مےٚ تیُتھ گژھِ ہے ییٚتہِ کہِ بہٕ گژھٕ ہا، کیٛازِ یہِ چھُ مےٚ ہمیشہِ روزان افسوٗس کہِ بہٕ چھَس نہٕ ہٮ۪کان یِمَن سُہ دِتھ کِہیٖنۍ۔ چلو، ہیٚچھان کَران چھِ یِم، مگر لایف چھِنہٕ یِژٕے آسان کِہیٖنۍ تہِ۔ کینٛہہ چھِ برونٛٹھ تہِ پَکان، کیٛازِکہِ یہِ چھِ ٹیکنالجی ہُنٛد زمانہٕ، ییٚتہِ چھِ گۄڈٕنٮ۪تھ اَسہِ کاکدَس ویلیوٗ آسان۔ بِلکُل۔ تہٕ لاسٹَس پٮ۪ٹھ کیٛاہ میسیج تُہۍ یَژھان یِمنٕے کورٮ۪ن خٲطرٕ دِنۍ؟ بہٕ چھَس یِمنٕے کورٮ۪ن ہٕنٛدِ خٲطرٕ، اَکھ گژھِ ہے مےٚ یِہوٚے حظ ٹرٛینِنٛگ، مطلب ٹیکنالجی یُس نٔو ٹیکنالجی، اَمِچ ٹرٛینِنٛگ میلٕنۍ۔ دوٚیِم گژھِ ہے کہِ گورمٮ۪نٛٹ LG صٲب اَسہِ یُتھ کینٛہہ کَرُن کہِ ییٚمہِ سۭتۍ، کیٛازِ مےٚ چھِنہٕ ییٖژاہ پَتہ کہِ کیٛاہ کیٛاہ چھِ فارملٹی چھِ پٮ۪وان کَرنہِ۔ بِلکُل۔ تہٕ تِم چھَم نہٕ پَتہ کِہیٖنۍ تہِ، مگر یِمَن ہٕنٛدِ خٲطرٕ چھَس، کورٮ۪ن ہٕنٛدِ خٲطرٕ، اگر یِم ییٚتہِ ہیٚچھان کَران چھِ، یِمَن گژھِ ہے میلٕنۍ سرٹِفِکیٹ تہٕ بیٚیہِ گژھِ ہے گورمٮ۪نٛٹٕچ کٲم تہِ میلٕنۍ۔ ناظریٖن، تۄہہِ بوٗزوٕ یِمو شمشادہ جی یِمو خوشی ہُنٛد اظہار کوٚر، تِم چھِ واریاہ خۄش LG صٲبَن ہیوٚت پنٛنِس پروگرامَس منٛز ناو، تہٕ مگر سۭتۍ سۭتۍ یِم چھِ یِم ڈِمانٛڈ کران، اَکھ ہسا گژھِ وۄنۍ یُس جدیٖد ٹیکنالجی ہُنٛد دور چھُ چلان، تہٕ یَتھ منٛز ہسا گژھِ جدیٖد ڈِزاینِنٛگ یۄس چھِ، یِمَن چھُ پٮ۪وان یوٗٹیوٗب استعمال کَرُن، تَتھ پٮ۪ٹھ چھِ یِمَن پٮ۪وان وٕچھُن سُہ۔ تہٕ یِہٕنٛز ڈِمانٛڈ چھِ LG صٲبَس تامَتھ زِ یِم سکیٖم وٕنکیٚس چلان چھِ، اُمید سکیٖم چھِ یا باقٕے سکیٖم، تِمَن سکیٖمنٕے تحت گژھِ یِن یہِ جدیٖد ڈِزاینِنٛگ یۄس چھِ، یِمَن ٹرٛینِنٛگ گژھِ یِنۍ یِمَن خواتیٖنَن دِنۍ، یِم اَمہِ تھرٛوٗ یہِ ٹرٛینِنٛگ کران چھِ۔ تہٕ یُتھ نہٕ یِم صُبحَس ہٮ۪کان یوٗٹیوٗبَس ماتحت روٗزِتھ کِہیٖنۍ یا باقٕے سوشَل میٖڈیاہَس پٮ۪ٹھ ماتحت روٗزِتھ کِہیٖنۍ، یِمَن گژھِ ہے پرٛیکٹِکٔلی سُہ ڈِزاینِنٛگ ہٕنٛز، جدیٖد ڈِزاینِنٛگ ہٕنٛز ٹرٛینِنٛگ یِنۍ دِنہٕ۔ تہٕ سۭتۍ سۭتۍ چھِ یِم وَنان، یِم یِم یوٗنِٹ چلاوان چھِ، تہٕ یِم بٔچی یِمن نِش ہیٚچھان چھِ، تِمن گژھِ ہے اکھ سند یِنۍ دِنہٕ، سرٹِفکیٹ اکھ گژھِ ہے تِمن فراہم یِنۍ کرنہٕ، تاکہِ صُبحس اگر تِمن کُنہِ ساتہٕ کُنہِ جایہِ پوسٹ نیران چھُ، نوکری یِوان چھِ یا کُنہِ جایہِ کٲم، تَتَس ہٮ۪کہٕ ہن تِم سُہ سرٹِفکیٹ ہٲوِتھ، اَسہِ حظ چھِ ییٚتَس یہِ ٹریننگ ییٖتِس کالس کٔرمٕژ تہٕ أسۍ ہسا چھِ ٹرینڈ۔ تہٕ مگر یِم چھِ ڈِمانڈ کران زِ اَمہِ خٲطرٕ گژھِ ہے اکھ سُہ قانوٗن بَنُن تہٕ سُہ اصوٗل گژھِ ہے یُن برونٛہہ کُن اَننہٕ، تہٕ تاکہِ یِمن بٔچِیَن گژھِ ہے سرٹِفکیٹ تہِ یِنۍ دِنہٕ تہٕ اَمہِ جدیٖد ٹیکنالجی ہٕنٛز دورٕچ یہِ ٹریننگ تہِ گژھِ ہے میلٕنۍ۔ أسۍ کرو اُمید زِ LG صٲب یِم تہِ ایڈمنسٹریشن چھِ، تِم کرن یِمن مُطالبن پٮ۪ٹھ غور خوض تہٕ یِہنٛدۍ یِم مُطالبات چھِ، تِم گژھن حل۔ دِیِو بیٚکِس شُمارس۔ چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سید منظوٗر۔ آز چھِ أسۍ موٗجوٗد ترٛالہٕ کِس کٲہلیٖل علاقس منٛز، یُس یہِ کٲہلیٖل علاقہٕ چھُ، ییٚتہِ چھِ اکھ پرٛٲنۍ PHC تہٕ مگر یۄس یہِ PHC چھِ، یہِ چھِ ترٛٮ۪ن کمرن پٮ۪ٹھ مُشتمِل۔ ییٚتہِ چھِ یِم مٔریٖض یِوان چھِ، تِمن چھِ واریاہ زیادٕ پریشٲنی گژھان، کیازِ کہِ ییٚتہِ چھَنہٕ جاے کِہیٖنۍ، اَمہِ سۭتۍ چھِ ییٚتہِ مٔریٖضن واریاہ زیادٕ پریشٲنی گژھان۔ أتھۍ سۭتۍ سۭتۍ بنایے سرکارن کینٛہہ ؤری برونٛٹھ اکھ نٔو بِلڈِنٛگ، یۄس یہِ بِلڈِنٛگ چھِ، یہِ آیہِ نہٕ وٕنیُک تام ہینٛڈ اوٚوَر کرنہٕ کِہیٖنۍ۔ اَمہِ سۭتۍ یۄس پرابلم چھِ، سۄ چھِ ییٚتہِ کٮ۪ن علاقہٕ کٮ۪ن لُکن گژھان، تہٕ بیٚیہِ یُس ییٚتہِ سٹاف چھُ، تِمن تہِ چھِ واریاہ زیادٕ پریشٲنی۔ ییٚتِکۍ لُکھ چھِ پٔتمیو کینٛژو ؤریو پٮ۪ٹھ سرکارس مانٛگ کران کہِ یۄس یہِ بِلڈِنٛگ چھِ، یہِ گٔژھ ہینٛڈ اوٚوَر یِنۍ کرنہٕ، تاہم وٕنیُک تامَتھ تہِ آیہِ نہٕ یہِ بِلڈِنٛگ ہینٛڈ اوٚوَر کرنہٕ کِہیٖنۍ، ییٚمہِ سۭتۍ لُکن واریاہ زیادٕ پریشٲنی چھِ۔ لُکن ہُنٛد وَنُن چھُ یہِ کہِ یۄس یہِ بِلڈِنٛگ چھِ، یہِ ہسا آیہِ بناونہٕ، اَصٕل بِلڈِنٛگ آیہِ بناونہٕ، مگر یُس اَتھ أنٛدرٕ باقٕے کٲم چھِ، سۄ آیہِ نہٕ وٕنہِ اَتھ کرنہٕ کینٛہہ، ییٚمہِ سۭتۍ واریاہ زیادٕ پریشٲنی چھِ گژھان۔ لُکھ چھِ سرکارس اپیٖل کران کہِ یۄس یہِ بِلڈِنٛگ چھِ، یہِ گٔژھ یِنۍ جلد ہینٛڈ اوٚوَر کرنہٕ، تاکہِ ییٚتہِ کٮ۪ن لُکن واتہِ ہا راحت۔ اَسہِ سۭتۍ چھِ کینٛہہ مُقٲمی لُکھ موٗجوٗد، بیٚیہِ چھِ کینٛہہ سٹاف مٮ۪مبر موٗجوٗد، یِمن سۭتۍ کرو کتھ، یِم ونن اتھ مُتعلق۔ ییٚتہِ چھِ بیسِکلی چھِ یہِ سَتَن ٲٹھَن گامَن پٮ۪ٹھ چھِ یہِ اَکُے PHC وٕنکیٚن یَتھ ایریاہَس منٛز۔ ییٚتہِ پٮ۪ٹھ چھِ اَسہِ ترٛال لگ بگ 5 کِلوٗمیٖٹر گژھان دوٗر۔ مگر بیسِکلی چھِ اَکھ پرابلم چھِ ییٚتہِ واریاہ کہِ یۄس یہِ بِلڈِنٛگ چھِ، یہِ چھِ واریاہ پرٛٲنۍ بِلڈِنٛگ۔ بِلڈِنٛگ چھِ، یَتھ چھِ کَمرٕ زٕ چھِ اَتھ کُل یِمَن سٹافَس، یَتھ منٛز نَو سٹاف، نَو مٮ۪مبر چھِ یِم کَران کٲم ییٚتہِ۔ تہٕ مٮ۪مبر کَتہِ نِم، ڈاکٹر صٲب کَتٮ۪ن بیٚہہِ تہٕ پیشنٹ کَتہِ بیٚہہِ ییٚتہِ؟ وۄنۍ بَنایہِ سرکارَن، بَنایہِ بِلڈِنٛگ اَکھ ییٚتہِ، مگر یہِ چھِنہٕ سرکار ہینٛڈ اوٚوَر چھِنہٕ کَران یہِ ڈِپارٹمٮ۪نٛٹَس یِم کِہیٖنۍ۔ اس لیے اَسہِ چھِ گُزٲرِش یہِ کہِ یہِ کیٛاہ جلدی سے جلدی کٔرِتھ یِم ڈِپارٹمٮ۪نٛٹَس یہِ ہینٛڈ اوٚوَر، تاکہِ ییٚتہِ لُکن واتہِ آسٲیِش واتہِ ییٚتہِ۔ یہِ حظ چھُ علاقہٕ واریاہ بوٚڑ ییٚتہِ، کم سے کم چھِ 9 ٹُو 10 گام آسن لگ بگ یِم۔ مگر پرابلم چھِ یِہے ییٚتہِ کہِ ییٚتہِ چھِ اکھ چیٖز سٹاپس، سٹاپس چھِنہٕ پانس ییٚتہِ جاے بیٚہنَس، مطلب پیشنٹ کَتٮ۪ن بیٚہہِ ییٚتہِ؟ وۄنۍ بنایہِ سرکارن یہِ بِلڈِنٛگ تہٕ مگر ہینٛڈ اوور تہِ چھِنہٕ کران کِہیٖنۍ، کم سے کم گٔے 8، 10 ؤری گٔے اَتھ بِلڈِنٛگ بناوان تہٕ مگر ہینٛڈ اوور چھِنہٕ گژھان یہِ وٕنکیٚن ڈِپارٹمنٹس کُن کینٛہہ۔ ییٚتہِ چھِ کہِ نایٹس چھِنہٕ ییٚتہِ آسان کٕہٕنۍ ڈاکٹر صٲب ییٚتہِ، کیازِکہِ یِم تہِ بیٚہن کَتٮ۪ن یہِ ڈاکٹر صٲب ییٚتہِ؟ اگر وۄنۍ یَتھ گژھِ ہا ہینٛڈ اوور، گژھِ ہا ڈِپارٹمنٹس، ییٚتہِ گژھِ ہا نایٹ شِفٹِنٛگ تہِ روزِ ہا ییٚتہِ، تہٕ بیٚیہِ گژھِ ہا پیشنٹ یُس ایڈمِٹ آسہِ ہا، سُہ تہِ ہیٚکہِ ہا روٗزِتھ، کیازِ ایڈمِٹ پیشنٹ چھِ ہٮ۪کان ییٚتہِ تھٲیِتھ کِہیٖنۍ، سُہ چھُ پٮ۪وان اَسہِ کَرُن ترٛال سب ڈِسٹرکٹ پٮ۪وان اَسہِ کَرُن یور ٹرانسفر یِمَن، ییٚتہِ چھِنہٕ ہٮ۪کان سُہ تھٲیِتھ تِم کینٛہہ، کیازِکہِ ییٚتہِ چھَنہٕ سۄ فیسلٹی تہِ چھَنہٕ سۄ کینٛہہ، نہ چھُ بیٚیہِ سُہ ٹیکنِکل ٹیٖم، سُہ تہِ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ ییٚتہِ چھُ ڈاکٹر صٲب تہٕ بیٚیہِ یُس سُہ سٹاف چھُ، سُہ تہِ چھُ واریاہ کَم۔ بیٚیہِ ٲس خاص کر میٲنۍ گُزٲرِش اکھ ٲس کہِ ایمبولینس ٲس ییٚتہِ یَتھ آمٕژ ہینٛڈ اوور کرنہٕ، مگر سۄ ایمبولینس تہِ آیہِ نہٕ پتہٕ یور۔ گۄڈٕنِکۍ دۄہ وٕچھ سۄ، دوٚیمہِ دۄہ وٕچھ نہٕ پتہٕ سۄ ایمبولینس ییٚتہِ کینٛہہ۔ سٲنۍ اپیٖل چھِ ایل جی صٲبَس یِہوٚے کہِ یہِ بِلڈِنٛگ گٔژھِنۍ ہینٛڈ اوور گژھٕنۍ تہٕ بیٚیہِ گٔژھِنۍ ییٚتہِ ایمبولینس گٔژھِ ییٚتہِ ضروٗری روزٕنۍ، کیازِکہِ ییٚتہِ چھِ 10، 12 گام، ییٚتہِ چھِ واریاہ پرابلم گژھان، ٹرانسپورٹٕچ پرابلم چھِ واریاہ گژھان ییٚتہِ۔ بیٚیہِ باقٕے فیسلٹی چھِ، ایکس رے تہِ چھِنہٕ ییٚتہِ گژھان کینٛہہ، نہ چھِ ییٚتہِ لیب، نہ چھِ ٹوٹلی چھِنہٕ کٕہٕنۍ فیسلٹی ییٚتہِ۔ اَسہِ حظ چھِ زبردست بٔرنِنٛگ اِشوٗ، کیٛازِ بِلڈِنٛگ چھِ اَسہِ لۄکٕٹ پَہَن، یہِ پرٛٲنۍ بِلڈِنٛگ، چوٗنٛکہِ اگر اَسہِ نٔو بِلڈِنٛگ بَنے اَسہِ، مگر اگر شِفٹ گژھِ ہا اوکُن، اَسہِ واتہِ ہا، گۄڈٕنٮ۪تھ واتہِ ہا اَسے آرام مُلٲزمَنٕے، کیٛازِ ییٚتہِ چھِ اَسہِ لیک آف ایکامڈیشن تہٕ پبلِکَس تہِ واتہِ ہا آرامٕے، کیٛازِ پبلِک پیشنٹ چھِ یِوان، ییٚتٮ۪ن چھِنہٕ ہٮ۪کان تِم روٗزِتھ تہِ کُنہِ جایہِ، کیٛازِ اَسہِ چھُ پانہٕ چھُ مُشکِلی سان چوٚنٛگۍ کٔرِتھ آسان مُلٲزِم پانٛژھ ٲٹھ أکسٕے کَمرَس منٛز بِہِتھ، وقتَس پٮ۪ٹھ آسان کُرسی، چھَنہٕ جاے آسان بیٚہنَس کُنہِ جایہِ۔ زیادٕ پَہَن چھِ مُشکِلات یِوان پبلِکسٕے۔ أسۍ چھِ پبلِکُک زیادٕ پَہَن خیال تھاوان، کیٛازِ أسۍ چھِ یِہِنٛدِ خدمت خٲطرٕ ییٚتٮ۪نَس آمٕتۍ حظ۔ اگر تِمَن واتہِ ہا آرام، یہِ واتو اَسے آرام۔ پیشنٹن ہُنٛد رش حظ چھُ کٲفی روزان، کیٛازِ یَتھ چھُ علاقہٕ لگ بگ ٲٹھ نَو گام چھِ یَتھ یَپٲرۍ اراوُنٛڈ، تہٕ ہسپتال چھُ یِمَن پی ایچ سی یِہوٚے حظ، کٔہلیٖلُکُے۔ ییٚتہِ پٮ۪ٹھ چھِ لگ بگ 5-6 کِلوٗمیٖٹر یِمَن ترٛال ہسپتال پٮ۪وان گژھُن تور، یِمَن چھُ بہتر روزان یوٚتُے یُن۔ اگر ییٚتٮ۪ن آسہِ ہا فیسلٹی آسہِ ہا یِہِنٛدِ خٲطرٕ، تہٕ سُہ روزِ ہا زیادٕ اَصٕل۔ اَسہِ تہِ واتہِ ہا آرام، یِمَن تہِ واتہِ ہا آرام۔ یۄس یہِ مِشیٖنری وغیرہ چھِ، سۄ کَتہِ چھُو تۄہہِ تھٲومٕژ وٕنکیٚنَس؟ سۄ حظ چھِ اَسہِ یَتھ نٔیِس ہسپتالَس منٛز فی الحال تھٲومٕژ عارضی طور۔ سۄ چھِ گٔمٕژ اِنسٹال اَتہِ، مگر نمبر آف ٹیکنیشن چھُنہٕ وٕنکیٚنَس کِہیٖنۍ۔ ییٚمہِ ساتہٕ أسۍ اورٕ شِفٹ کَرٕہو، اَسہِ روزِ ہن سٲنۍ افسر تہِ گژھِ ہن باخبر اَمہِ نِش، تہٕ اَسہِ تہِ واتہِ ہن نوٚو نوٚو سٹاف تہٕ آرامٕے واتہِ ہا پبلِکَس۔ تہٕ اوవرآل کیٛاہ روزِ تُہٕنٛز میسیج؟ سٲنۍ میسیج چھِ یِہوٚے کہِ ہایر اتھارٹیٖزَن چھِ أسۍ رِکویسٹ کران کہِ اگر ییٚتہِ جلدی گژھِ ہا کہِ أسۍ تہِ کَرٕہو شِفٹ اوکُن تہٕ پبلِکَس تہِ واتہِ ہا آرام تہٕ اَسہِ تہِ واتہِ ہا آرام۔ ہمیں بہت پریشانی ہوتی ہے کیونکہ یہاں جگہ کی کمی ہے اور جو بیمار شمار آتے ہیں، ان کو بھی علاج پورا نہیں ہوتا، لیکن ہم کوشش کرتے ہیں ان کو اچھی معیار کی یہ میڈیسن دینے کی یا علاج کرنے کی۔ اگر یہ بڑی بلڈنگ ہمیں ہینڈ اوور ہو جائے تو ہماری بہت سی پرابلمیں حل ہو جائیں گی۔ آپ کی کیا اپیل رہے گی سرکار سے؟ اب اپیل یہی ہے سرکار سے کہ ہمیں یہ ہینڈ اوور جلد سے جلد کی جائے تاکہ بیماروں کو اچھا علاج مل جائے۔ یِم ٲسۍ ییٚتِکۍ مُقٲمی لُکھ تہٕ بیٚیہِ یِم سٹاف ممبر، یِمو ووٚن کہِ یِمن کۭژاہ پریشٲنی چھِ۔ اگر أسۍ اَمہِ ہسپتالٕچ کَتھ کَرو، یۄس یہِ پی ایچ سی چھِ، یہِ چھِ واریاہ پرٛٲنۍ اکھ، پرٛون اکھ ہسپتال، تہٕ مگر یَتھ منٛز چھَنہٕ تِم فیسلٹیٖز کینٛہہ یِم یَتھ منٛز آسنہِ گژھٕ۔ اگر أسۍ کَتھ کَرو، ییٚتہِ چھُنہٕ ایڈمِٹ راتَس ہٮ۪کان پیشنٹ روٗزِتھ کِہیٖنۍ، تہٕ ایمبولینس گٲڑۍ یۄس ٲس، سۄ تہِ چھَنہٕ ییٚتہِ کِہیٖنۍ، تہٕ باقٕے یِم سہوٗلیات چھِ، تِم چھَنہٕ ییٚتٮ۪تھ کِہیٖنۍ۔ سٹافَس تہِ چھِ واریاہ زیادٕ پرابلم گژھان۔ وۄنۍ یۄس یہِ نٔو بِلڈِنٛگ بَنے، اَتھ بِلڈِنٛگ تہِ چھِنہٕ ہینڈ اوور کَران کِہیٖنۍ، ییٚمہِ سۭتۍ ییٚتہِ کٮ۪ن لُکَن واریاہ زیادٕ پریشٲنی چھِ۔ تہٕ لُکھ چھِ سرکارَس اپیٖل کَران، جلد کٔرِنۍ سا ہینڈ اوور یہِ محکمہ صحتَس یہِ بِلڈِنٛگ، تاکہِ لُکَن واتہِ راحت۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر، لداخ، ہماچل خٲطرٕ، کہلیل ترٛالہٕ پٮ۪ٹھ۔ نیوز 18 کشمیرس منٛز چھُ تُہُنٛد خٲر مقدم۔ أسۍ چھِ وٕنکیٚس بڈگام کِس ٲرِ گام علاقس منٛز، تہٕ مےٚ سایڈس وٕچھِو تُہۍ یہِ کٔدٕل۔ یتھ کٔدلس وٲتۍ تقریباً 5، 5.5 ؤری تیار گژھان، یتھ بنان، تہٕ وٕنیُک تام چھُنہٕ یہِ کٔدٕل گژھان کمپلیٖٹ کِہیٖنۍ۔ اپارِ کرو أسۍ کوٗشِش، تھوڑا ہاو یہِ کیمرہ مین سون، اپارِ چھےٚ گاڑِ رُکِتھ تہٕ یپارِ تہِ چھےٚ گاڑِ رُکِتھ۔ وجہ چھُ یی، یِم گاڑِ چھَنہٕ ہٮ۪کان یور تٔرِتھ کِہیٖنۍ، کیٛازِکہِ کٔدٕل چھُنہٕ کِہیٖنۍ۔ حالانکہِ بہٕ تھوڑا کَرٕ بہٕ یَپٲرۍ گُزٲرِش، یِم ساتھی ہاوِ تۄہہِ میون، یَتھ چھِ سایڈَس آرٕ پَکان، اَمہِ آرٕ مٔنٛزۍ ٲسۍ یِم گاڑِ تاران، مگر وٕنکیٚس چھُ روٗد پٮ۪وان، روٗد سۭتۍ آو آب یَتھ زیادٕ، یِم ہیٚکۍ نہٕ گاڑِ تٲرِتھ یور کِہیٖنۍ۔ اَتھ سلسلس منٛز اگر یِہِنٛدِ گرِ بٮ۪مار آسہِ کانٛہہ، سُہ چھُنہٕ ہٮ۪کان یِم ہسپتال واتنٲیِتھ کِہیٖنۍ، کیٛازِکہِ گٲڑۍ چھےٚ یَتھ کٔدلَس تام واتان۔ یہِ کٔدٕل چھُ 10-12 گامن پانہٕ ؤنۍ کنیکٹ کران، مگر یتھ کٔدلس چھِ، یہِ کٔدٕل چھُ لاپروٲہی ہُنٛد شِکار۔ لُکن ہٕنٛز شِکایت چھےٚ، یُس ٹھیکہٕ دار چھُ یا مُتعلقہ محکمہ چھُ، سُہ چھُ لاپروٲہی ہُنٛد مُظٲہرٕ کران۔ تَمہِ کِنۍ زن یتھ کٔدلس چھنہٕ کٲم صحیح پٲٹھۍ گژھان کِہیٖنۍ۔ بہٕ وَنہٕ تۄہہِ بیٚیہِ اکہِ لٹہِ، 5 ؤری گٔے یتھ کٔدلس کٲم چلان، مگر وُنیُک تام چھُنہٕ یہِ مُکمل گژھان کِہیٖنۍ۔ مقامی لوٗکھ چھِ ییٚتٮ۪ن مےٚ سۭتۍ، یِمن سۭتۍ کرو کتھ، کۭتیاہ مُشکلات چھِ یِوان۔ مےٚ ؤنۍ تو گۄڈٕ پنُن ناو۔ محمد الطاف، دیدر کھسوار۔ الطاف صٲب، کۭتیاہ ؤری گٔے یتھ کٔدلس بنان تہٕ کۭتیاہ مُشکلات چھِ یِوان؟ اس کو تقریباً 5 سال سے، 5 ؤری گٔے اتھ حظ وُنہِ بناوان، مگر یہِ چھِنہٕ وُنہِ تہِ کمپلیٖٹ گژھان کٕہٕنۍ۔ اتھ حظ بدلے زٕ ٹھیکہٕ در۔ گۄڈٕ اوس یتھ پرنسُک ٹھیکہٕ در، ییٚمۍ زن کٲم کٔر ؤریس کھنڈس، کینٛہہ دۄب دِتنس تہٕ تمہِ پتن سُہ تہِ ژوٚل ییٚتہِ۔ پتہٕ آو بیٛاکھ ٹھیکہٕ در تہٕ تٔمۍ تہِ تھوٚو ادوٗرا۔ أسۍ چھِ تقریباً حظ 12 گام، شالناڑ، پھرسواڑ، یہِ ہسا واریاہ گُجرا گن۔ أسۍ چھِ سفر کران، اَسہِ چھِ ڈیلیوری کیس حظ آسان، اَسہِ چھِ بٮ۪مار حظ آسان۔ اَسہِ گٔے پٔتِم 5 ؤری بالکل تکلیفس منٛز مُبتلا حظ۔ یہِ کٔدل چھِ سانہِ خٲطرٕ بوٚڑ بارٕ پرابلم، اگر نہٕ یہِ گورمنٹ بنایہِ حظ۔ أسۍ چھِ ہِل ایریاہَس منٛز، ڈسٹرکٹ بڈگٲمِس منٛز چھِ سونُے یوت گام یُس زَن ہِل ایریاہَس منٛز یِوان چھِ۔ أسۍ چھِ ڈی سی صٲبَس تہِ گُزٲرِش کران، اعلیٰ حُکامَن تہِ گُزٲرِش کران کہِ یَتھ کٔدلَس پٮ۪ٹھ گژھِ فی الفور کٲم یِنۍ کرنہٕ، کیازِ أسۍ چھِ واریاہ ٹرٛایبل ایریا حظ، تہٕ اس لیے گژھِ یہِ کٔدل بناونہٕ یُن فی الفور۔ سٲنۍ مانٛگ چھِ اچھا، یِہے۔ مےٚ ؤنِو تُہۍ، اَمہِ برٛونٛہہ گٔیوٕ تُہۍ کٲنٛسہِ نِش اَمہِ کٔدلٕچ مُطالبہٕ ہٮ۪تھ؟ ڈی سی بڈگام تہِ آو جناب یوٚت، ایس ڈی ایم خان صٲب تہِ آو یوٚت، سارنٕے چھِ یہِ پاے وٕنکیٚس سٲنِس ڈسٹرکس منٛز ییٖتیٛاہ تہِ اَسہِ ڈی سی یَس پٮ۪ٹھ بۄن یوٗتاہ تہِ سٹاف چھِ، تِمن چھِ سارنٕے پاے کہِ یہِ کٔدل چھِ اَسہِ ادوٗرا حظ۔ سٲری ایڈمِنسٹریشن چھِ زانان، ڈسٹرکٹ ایڈمِنسٹریشن تہِ اور تحصیل ایڈمِنسٹریشن تہِ۔ تُہۍ ؤنِو مےٚ پنُن ناو۔ نذیٖر احمد گورسی جناب۔ نذیٖر صٲب، کۭتیاہ مُشکِلات چھِ یِوان ییٚمہِ کٔدلہٕ نِش تہٕ کیٛاہ، کر پٮ۪ٹھ ووت تۄہہِ اِنتظارَس؟ بہٕ چھُس جناب یَتھ اَپار یَتھ ایس ٹی حلقَس منٛز سرپنٛچ اَکھ جناب، گُناہ گار اَکھ۔ مےٚ ووٚن دۄیہِ لَٹہِ ڈی سی صٲبَس اپیٖل کٔرِتھ، گُلۍ زٕ گٔنٛڈِتھ، یوٚتَن واتہٕ سَس، ییٚتٮ۪ن یَتھ دِتھ نظر۔ یہِ حظ آو ڈی سی صٲب، تٔمۍ وٕچھ پانہٕ چشمو دیٖد ییٚتہِ یِم حالات۔ ایس ڈی ایم صٲب تہِ آو، تحصیلدار صٲب تہِ آو، بیٚیہِ چھِ مُلٲزِم تہِ کھسان سکوٗل، چھُ اَسہِ سُہ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ چھِ اَپارِ، تِمَن مُلٲزمَن گژھان زبردست دِکھ، تِم تہِ رَٹان مےٚ، دَپان، "ہے سرپنٛچ صٲب، یَتھ کر سا کینٛہہ۔" ٹھیکہٕ دار صٲبَس تہِ ووٚن مےٚ، یَتھ کَرناو جلدی پَہَن۔ ٹھیکہٕ دار صٲب اوس اَکھ کَران کٲم اَصٕل پٲٹھۍ، تٔمِس چھِنہٕ پَتہ لَگان کہِ تٔمِس کیٛاہ پرٛابلِم گٔے، تٔمۍ کیٛازِ ترٛٲو یہِ کٲم مۄکلٲیِتھ، بیٚیہِ اَسہِ تِتھَے پٲٹھۍ اَپٲرۍ۔ أسۍ حظ چھِ زبردست مُشکِلاتَس منٛز ییٚتہِ نَس۔ برائے مہربٲنی کٔرِتھ بہٕ چھُس تُہُنٛدِ وساطت وَنان، اگر ڈی سی صٲبَس اور یی سون اِنصاف یی یا ڈائریکٹر صٲبَس یی یا کُنہِ ڈپارٹمنٹَس یی، یَتھ گژھِ ہا کٲم، أسۍ گژھو آزاد اَمہِ مُصیٖبتہٕ تَلہٕ۔ تُہۍ صٲب، مےٚ ؤنِو تُہۍ پَنُن ناو۔ محمد مقبول گنایی، بہٕ چھُس روزان آرِ گام۔ کٔدل نہ آسنہٕ سۭتۍ۔ یُس یہِ کٔدل چھُ، یَتھ چھُ بُنیٲدی پرابلم، یہِ دیُت یِمو گۄڈٕ رجوری ہُنٛد کِنہٕ پوٗنٛچُک چھُ سُہ ٹھیکہٕ در، ییٚتنَس موٗد 20، 22 وُہُر لٔڑکہٕ اکھ۔ یہِ چھِ سٲرٕے پرابلم ڈپارٹمنٹٕچ۔ دِتُکھ ییٚمہِ سایڈٕ گۄڈٕ ٹرٛنٛچ، لگ بگ لٲگِکھ اَتھ رۄپیَس 10، 15، 20 لَچھ۔ گوٚو اَتنَس بَچہٕ اکھ یِرٕ۔ پَتہٕ اوٚنُکھ، کوٚرُکھ ییٚمہِ اَندٕ، پَتہٕ دیُت تٔمۍ بیٚیِس۔ اَتھ چھِ درٛالَن پیٚٹھۍ درٛال۔ افسر تہِ آے یوٚتنَس، تَمہِ ساتَن تہِ لوٚگ ییٚتنَس باضٲبطہٕ محض لگ بگ اوس 3 دۄہَن آو نہٕ سُہ بَچہٕ اَسہِ اَتہِ کِہیٖنۍ۔ بہانہٕ بَنیو ییٚمہِ کٔدلُک۔ یِمو چھِ کٔرمٕژ کٲم، أمۍ ٹھیکہٕ دَرَن چھِ کٕنمٕژ یہِ ژارٕ کِس ٹھیکہٕ دَرَس۔ أمۍ ٹھیکہٕ دَرَن ییٚمِس ییٚلہِ پونٛسہٕ آے، أمۍ چھِ پونٛسہٕ کٔرمٕتۍ کٲم، ییٚمِس ییٚلہِ کٲم یہِ کٔر، أمۍ کَرے یہِ ٹھیکہٕ دَرَن فاینل، أمِس ییٚلہِ پونٛسہٕ آے، یِم گٔے ہُمِس ٹھیکہٕ دَرَس۔ تٔمۍ دِتۍ نہٕ ییٚمِس پونٛسہٕ کِہیٖنۍ۔ ڈپارٹمنٹَن ہیٚچ نہٕ کانٛہہ ایکشنٕے نِتھ۔ أسۍ چھِ گورنرَس کران اپیٖل، ڈی سی صٲب کیٛاہ کَرِ یَتھ؟ ڈی سی صٲبَس ہوو اَسہِ وٕنیُک تام یہِ ترٛٮ۪ن ڈی سی یَن ہَتہِ لَٹہِ، تِمو ہیوٚک نہٕ کِہیٖنۍ۔ أسۍ چھِ گورنرَس کران اپیٖل، یہِ چھُ بوٚڑ بارٕ سِکنڈل اَکھ ییٚتہِ نَس ٹھیکہٕ دَرو تہٕ اَفسَرو کوٚرمُت رٔلِتھ مِلِتھ۔ یِم چھِ ہۄکہِ چھِ ہُہ ڈرٛایوَر چھِن، یِم چھِ اَتھ ؤریَس منٛز کَڑان 50 بِلہٕ، 2.5 لَچھ، 2 لَچھ، 3 لَچھ۔ یِمَن چھِ بَنیمٕژ یہِ بِزنِس، یِم کیٛاہ وَننو تۄہہِ؟ یِمن چھِ بٔڑ بارٕ بِزنِس بَنیمٕژ یہِ ڈپارٹمنٹس، افسرن بَنیمٕژ یہِ بِزنِس ییٚتہِ۔ یِم چھِ اَتھ کَڑان نٲرۍ ژور لَگہِ حظ پانٛژھ، رٮ۪تَس ہسا درٛاے 2.5 لَچھ۔ نٲرۍ ژور لَگہِ حظ پانٛژھ، رٮ۪تَس منٛزٕے چھِ یِم اَتھ دۄیہِ لَٹہِ ترٛیٚیہِ لَٹہِ کَڑان پونٛسہٕ۔ اَتھ کٔرِن، اَتھ یِن کانٛہہ ٹیٖم، اَتھ دِیِن باضٲبطہٕ پھیُر۔ یَتھ کۭتیٛاہ پونٛسہٕ درٛاے اَتھ ڈرٛایور چھَنَس، تیوٗت آسہِ نہٕ ٹھیکہٕ کٔدلَس۔ وۄنۍ کیٛاہ اپیٖل آسہِ تۄہہِ؟ وۄنۍ چھِ أسۍ اپیٖل کران گورنرَس، ڈی سی صٲبَس نہٕ کِہیٖنۍ، کیٛازِ اَسہِ أنۍ ژور پانٛژھ ڈی سی یوٚتنَس، کٕہٕنۍ ایکشن گٔے نہٕ۔ ایس ڈی ایم صٲب کٕہٕنۍ ایکشن۔ أسۍ چھِ گورنر صٲبَس کران اپیٖل کہِ منٛز خۄداے سٕنٛدِ پاسہٕ سوٗزِو یَتھ پروجیکٹَس، یَتھ کۄس ہِروٕے ناو کٔرٕکھ۔ تہٕ ناظریٖن، یِم ٲسۍ ییٚتِکۍ مقامی لوٗکھ، یِمو ؤنۍ پنٕنۍ مُشکِلات۔ حالانکہِ یِہُنٛد وَنُن چھُ، 5 ؤرِیو پٮ۪ٹھ چھِ یِم أتھۍ اِنتظارَس منٛز، کر گژھِ یہِ کٔدٕل مُکمل، تاکہِ یِمن میلہِ سہوٗلیت۔ مگر سُہ وقت چھُنہٕ یِوان کِہیٖنۍ۔ یِمو کٔر پنٕنۍ ناراضگی جتٲو یِمو ڈسٹرکٹ ایڈمنسٹریشنس تہِ۔ اَسہِ چھِ اُمید، یہِ خصوٗصی پروگرام وٕچھنہٕ پتہٕ انتظامیہ یِیہِ حرکتس منٛز، یِمن لُکن یِم مُطالبات چھِ، تِم گژھن پوٗرٕ۔ عابد حسین، نیوز 18، بڈگام۔